کشیر منٛز چھُ ٹرینڈنگ سانگ چلان آز کل چھِ واریاہ نوجوان یہِ بٲتھ گیوان مےٚ چھِ بڑٕ خوشی تہٕ بیٚیہِ چھُ یِہوے دھُن گیوان یۄس مےٚ کمپوز کٔرمٕژ چھِ یِتھٕے پٲٹھۍ چھِ گیوان بہٕ چھُس خۄش گژھان ژےٚ ہیٚو کانٛہہ وٕچھُم نَے گٔے پوش فتہِ فتی حلمدار موجی مےٚ نِش جان ژھاے لَے سمسار موجی وَلہٕ اوشی وَسان ژُم دارِ مےٚ آز تٲیی ژٔجِک موجی کُسُے وۄنۍ ژار مےٚ آس وفا دٲری نَمہِ حضر کَرِ کوٗرٲے ڈَکٕس کَرتَے حقاس وفا دٲری السلام علیکُم ناظرین جے کے نِوٕز پویِنٛٹ میں آپ کا خیر مقدم میں آپ کی میزبان تمنا آرزو ناظرین آپ اس بات سے بخوبی واقف ہے کہ وقتاً فوقتاً جے کے نیوز پوائنٹ کی ٹیم اپنے ناظرین کے لیے کشمیر کے خاص مہمانوں سے ملاقات کراتے ہیں اسی سلسلے میں آج ہم آپ کی ملاقات کشمیر کے مشہور و معروف گلوکار سے کراتے ہیں جنہوں نے 40 سال کی زندگی میں فنکاری کی دنیا میں اپنا لوہا منوایا ہے جی ہاں ناظرین ہم بات کر رہے ہیں عبدالغفار ڈار المعروف غفار کانہمی کی جو کہ ضلع بڈگام کے کانہما علاقے سے تعلق رکھتے ہیں ناظرین ان سے بات کریں گے آج جانیں گے ان کی حالات زندگی کے بارے میں السلام علیکم سوال خیر مقدم چھ جے کے نیوز پوائنٹس میں وعلیکم السلام وعلیکم السلام کانے میں صوبی سوز تو آواز کت پٹ گئے تہندس ذہنس من پید تہ کرو اخ جان سوال اخ تو بی اخ سن سوال اخ یہ چھو یل بہ لوکٹ اوسس یعنی وُنہِ اوسُس بہٕ پرٛتھرانٕے تہٕ مےٚ ٲس گژھان کۄکرِ سٕنٛزِ بانٛگہِ ہِنٛز آواز کَنَن یۄس زَن سہرَس لٔگۍ کۄکُر بانٛگ اوس دِوان یَتھ وَنان ٲسۍ کۄکَر بانٛگ اوسُس سَنان اَتھ أمِس کۄکرَس کُس چھُ ہیٚچھناوان بیٚیہِ أمِس وقتٕچ پابنٛدی أمۍ سٕنٛز کیٛاہ دٔلیٖلا چھِ تہٕ یہِ آواز کَتہِ چھِ أمِس یِوان اَمہِ آوازِ کوٚرُس بہٕ مُتٲثر اَمہِ پَتہٕ ییٚلہِ تَمہِ پَتَن اَذان ٲس گژھان مسجِد شریٖف منٛز یہِ تہِ ٲس گژھان ترنمَس منٛز تَمہِ پَتہٕ ییٚلہِ مسجِد شریٖفَس منٛز گژھان اوسُس بہٕ پَنٕنِس مٲلِس سۭتۍ تَتہِ اوس دۄیہِ صُبح گژھان شروٗع اَتھ دۄیہِ صُبحَس منٛز تہِ اوس تَرُن ییٚمہِ ساتہٕ نٮ۪ماز ٲسۍ پَران پَتہٕ نٮ۪مازِ پَتہٕ دروٗد ٲسۍ پَران بَرزاتِ مُقدس محمد عربی صلی اللہ علیہ وسلم اَتھ منٛز تہِ اوس سوز آسان پَتہٕ ییٚمہِ ساتہٕ اوراد پَران ٲسۍ اَتھ منٛز تہِ اوس سوز آسان پَتہٕ ییٚمہِ ساتہٕ بہٕ وٕچھان اوسُس ژھٹھ کُنہِ ساتَن اَتھ ژھٹہِ منٛز تہِ سوز اَتھ ییٚمہِ ساتہٕ کُنہِ جایہِ بہٕ وٕچھان اوسُس آرَس آب وَسان اَتھ منٛز تہِ آواز اَتھ تہِ سوز پَنُن یِتھٕے پٲٹھۍ پرٛٮ۪تھ کُنہِ چیٖزَس منٛز ہَوہَس تہِ پَنُن سوز آبَس تہِ پَنُن سوز پرٛٮ۪تھ کُنہِ شَیہِ پَنُن سوز تہٕ یہِ سوز چھُ کیٛاہ تانۍ یہِ چھُ آز تَتھ تہِ قۄدرَت یہِ سوز گۄڈَے آمُت میٛانہِ خیال تہٕ أمۍ سوزَن کوٚرُس بہٕ پانَس کُن رٲغِب ساز کِتھ پٲٹھۍ اوس تُہٕنٛدِس ذہنَس منٛز پٲدٕ سَپدُن ساز چھُ آوازِ تہٕ سازَس چھُ پانہٕ ؤنۍ واٹھ ییٚلہِ ساز تہٕ آواز پانہٕ ؤنۍ رَلان چھِ بَنان چھُ سوز ییٚلہِ بوزَن وول یہِ بوزان چھُ أمِس چھُ مَزٕ یِوان تہٕ لِہذا گوٚو ساز مےٚ تَوَے پَسنٛد ییٚلہِ ساز تہٕ یہِ آواز رَلے ہم آہنٛگَے پانہٕ ؤنۍ یہِ بَنیو گیوُن تہٕ بہٕ گوٚژھ اَتھ کُن رٲغِب تہٕ مےٚ روٚٹ گۄڈٕ نوٚٹ اوسُس بہٕ نوٚٹ وایان تہٕ پَتہٕ روٚٹ مےٚ ہارمونیم اوسُس بہٕ ہارمونیمَس پٮ۪ٹھ گیوان تَمہِ ساتہٕ اوس میٲنِس گرَس منٛز اوس نہٕ یہِ کیٚنٛہہ
گیون ویون کینہہ البتہ مے اوس پنن پیتر سہ اوس منالی فروش یعنی دکان دکانداری کران تو سہ اوس تم چیز کنان یتھ مز حوضری چھ یتھ مز انان ہند آئٹم چھ یتھ مز کتاب تہ مے چھ یاد ونکس تہ میون پیتر اوس تم کتاب کنان تمہ سات آس لکچ لکچ کتاب نیران یوان بازرس مز تمس آس دکانس مز آسان تو مے چھ ونکس تہ تم اچھنی تل کلامی رحیم صٲب کلامی شمس فقیر کلامی نیام صٲب کلامی سچکرال کلامی محجول کلامی آزاد تہٕ سہ اوس تاپ یہِ زِ ترٛاوان پتٕچ اتہِ بۄن کَنہِ اتٮ۪ن اوس پھرٛسہٕ نا أمِس دُکان بۄن کَنہِ اتھ پھرٛسس سۭتۍ اوس ڈوٚکھ دِوان أتی اوسُم کِتاب ترٛاوان ؤہرِتھ میون پیٚتٕر پتہٕ اوسُم گیٚوان مےٚ چھِ تِم طرز تہِ یاد سُہ کِتھ پٲٹھۍ اوس گیٚوان مِثالے پٲٹھۍ تَمہِ ساتہٕ اوس مےٚ اوس گوٚمُت کھنن مےٚ چھُ وٕنہِ تہِ سُہ کھننٕے منٛز بے سوز دل بنی کیا سوزک تران والے لولس مخول مو کر لولک بہان والے تِتھے پٲٹھۍ اوس بیاکھ ونان سُہ ہے مست شراب عاشق چھِ بنگی کۄنگی ہاتے پان ہے مست شراب عاشق چھِ بنگی کۄنگی ہاتے پان سُہ رسول میٖر صٲبُن کلام یِمو چیٖزو سۭتۍ گوس بہٕ مُتٲثر تہٕ امیُک گوٚو مےٚ اثر ماحول یُس زَن مےٚ گۄڈے عرض کوٚر اتہِ اوس آسان یہِ ہسا یہِ پیٖرن فقیٖرن ہُنٛد اوس یُن گژھُن آسان اتہِ آسہٕ گیٚوُن مجہِ چھِ لگان بہٕ اوسُس تِمن نِش گژھان بیٚیہِ چھُ بیاکھ اکھ خاص وجہ یُس زَن مےٚ تۄہہِ وننے روٗد سُہ گوٚو یہِ کتھ کہِ تتھ وقتس منٛز ییٚلہِ بہٕ لۄکُٹ اوسُس آسان تہٕ ماہِ رمضانس منٛز آسہٕ یِم زنان نیران روٚف کرنہِ شامس مےٚ چھُ باسان تۄہہِ چھنہٕ تمِچ پتہ کینٛہہ تُہۍ چھِو لۄکچہِ کورِ یُس بہٕ ونان پتھ کالٕچ کتھ ماہِ رمضانس منٛز آسٕس زنانہٕ نیران روٚف کرنہِ یہِ ہسا یہِ ماہِ رمضان کِس لولس منٛز آسہٕ تِم روٚف کران آسان مےٚ چھُ وُنہِ یاد ماہِ رمضان کیاہ اوس نورٲنی ماہِ رمضان کیاہ اوس نورٲنی بتہٕ لیجن کیاہ اوس پوٗرٲنی سِنۍ لیجن کیاہ اوس پوٗرٲنی یا یِتھے پٲٹھۍ آسہٕ تِم گیٚوان کٔر مےٚ ژادر گوٚو مےٚ گُمان ببی تو میون مکان تتہِ وٕچھتو دِدرِ بولان کٔر مےٚ ژادر گوٚو مےٚ گُمان یِم آسہٕ زنان پرٛٮ۪تھ آنگنس منٛز اوس زنانن ہُنٛد اکھ اکھ گرُپ آسان رٔف کران یا گیٚوان تہٕ بہٕ تہِ اوسُس یہِ بوزان یِتھے پٲٹھۍ ٲسۍ بوزان ٲسۍ یِمن تھٔج ڈورٮ۪ن منٛز نیندٕ ڈورٮ۪ن منٛز ٲسۍ بوزان ژٹل منٛز بوزان تہٕ یہِ ماحول اوس تَمہِ ساتہٕ اوس نہٕ صرف سٲنسٕے گامَس منٛز یہِ ماحول کیٚنٛہہ بٔلکہِ وَنہٕ بہٕ یہِ اوس سٲرسٕے کٔشیٖرِ منٛز اَمہِ قٕسمُک ماحول ییٚتی یوت نہٕ کیٚنٛہہ پرٛٮ۪تھ جایہِ اوس یہِ ماحول مِلن سٲری ٲس نظرِ گژھان یہِ یَپُت اوس ماے محبت اوس یہِ کیٛاہ سا کَرٕہن تہِ کَرٕہن رٔلِتھ میٖلِتھ کانٛہہ اوس نہٕ لۄکُٹ کانٛہہ اوس نہٕ بوٚڑ اگر کٲنٛسہِ مکان آسہِ ہا بَناوُن الزُن پَلزُن اوس مُفتس منٛز اگر کٲنٛسہِ کۄنٛد آسہِ ہا بَرٕنۍ سیرِ کۄنٛد الزُن پَلزُن اوس مُفتس منٛز موسیٖقی منٛز چھُ یُس زَن أسۍ کلام گیٚوان چھِ یہِ تہِ چھُ یِمن صوٗفی شٲعرن ہُنٛد یا باقٕے جدیٖد شٲعرن ہُنٛد اتھ منٛز چھُ اتھ کلامس منٛز چھُ یکسٲنیت اتھ منٛز چھُ ماے تہٕ محبت اتھ منٛز چھُ دٔنیار یک طرف ترٛاوُن اتھ منٛز چھُ اونچ نیٖچ چھُنہٕ اتھ منٛز کیٚنٛہہ بیٚیہِ ؤنۍ تو اَسہِ کٔشیٖر نیبر گیوا تۄہہِ کُنہِ کُنہِ جایہِ ییٚلہِ میٲنۍ بٲتھ ریڈیوس پٮ۪ٹھ مشہوٗر گٔے ریڈیوس ٲسۍ ساسہٕ واد خط واتان فرمٲیش پروگرامن اَسہِ بوزنٲیتو سُہ یِم بٲتھ بہرحال أتھۍ اَندر گٔے ییٚتہِ کیسٹ کَمپٔنی آی بارسس یَتھ منٛز گۄڈنِچ رِکاڈِنٛگ مےٚ چھِ کٔرمٕژ تَتھ ٲسۍ وَنان ویٖر ہاوُس سُہ اوس اَمہِ کٔدلہٕ اوس تِمن یہِ حظ یہِ پَنُن کارخان اَمہِ پَتہٕ آو رٔوی میک کَڑن نگر تٔمۍ گیونووُس بہٕ واریاہ بٲتھ تٔمۍ بَنٲے کیسٹ تہٕ کٔشیٖر ہِنٛدٮ۪ن دوٗر دوٗر جاین منٛز یا کٔشیٖر نٮ۪بر جوٚمِس منٛز کَشتواڑس منٛز باقین جاین ییٚتہِ ییٚتہِ کٲشُر بوزان ٲسۍ یا کٲشُر بولن وٲلۍ ٲسۍ توٚتوٚت وٲتۍ تِم کیسٹ تہٕ یِتھ پٲٹھۍ بَنیو یہِ روزگارُک تہِ اکھ ذٔریعہٕ تِمن کیازِ دُکانس پٮ۪ٹھ ییٚمہِ ساتہٕ تِم کیسٹ کٲنٛسہِ کٕنٕنۍ ترٲے تہٕ تٔمِس بَنیو یہِ روزگار تُہۍ ٲسِو محفِلن منٛز گژھان مجلِسن منٛز گژھان تہٕ الیکٹران میٖڈیاہس پٮ۪ٹھ یِوان تہٕ مجلِسن منٛز کیاہ چھُ تُہُنٛد محسوٗس کران تہٕ آز کیاہ چھُ تُہۍ محسوٗس کران وٕنکیٚنس ییٚلہِ بہٕ محفِلن منٛز گژھان چھُس
یا أم بروت محفلن منز گسان اوسن چونکہ محفل چھ مختلف کہ محفل تہ مجلس صوفی محفل یہ ز صوفی گیون گوان چھ تو صوفی لوکن بروک کنی تہ کندی ایشی تس مجلس آسان یت نہ صوفی خیال چھ آسان بہرحال ایشی چھ ترجیح صوفی محفل نہیں صوفی محفلن منز یم سات اس عرفان کلام پڑھان چھ تہ امی خیال ک لوک بوزان چھ آسان اشو روح سکون ملان پانس تہ ملان سکون کشیر نیبر گیو تہ کن ساتن تہ لکن سپورٹ کے تھرو یہ دوائی میں کشیر من پرت جائے پرت کونس کونس مز گیو تہ مش باسا سو اس خالی کا علاق یوت نو بل لوکو چھوڑ ہستی یت نو گیو یت نو لوکو می اون بوس تہ تم پت یہ جے نیبر کشیر نیبر جے تہ تہ کشو کشیر لوک بسان رس یا کشیر کشیر زبان بولان چھ تہ تمن مز چھ جوم چھ کشتوار چھ ڈوڈا چھ راجوری چھ پونچ چھ تمہ پتن یہ ہسا یہ دلی ہریانہ کولکتہ بمبئی تہ یہ ملک نیبر تہ گیو یورپس مز اچھا یورپ تہ چھو تہ کتھ یارس من زاس نوس مز ایم برونز تہ ہمو رقصت اس ون تو یہ ساز تہ سوز کیا گو اکھ بوڑ سوال کوٚر مےٚ باسان یہِ سوال گٔژھِو تُہۍ پرٛژھِنۍ کٲنٛسہِ دوست خۄدایَس یا درویش صٲبَت اِنسانَس بہرحال بحثیت فنکارو پَزِ مےٚ تہِ اَسہِ تۄہہِ کُنہِ پَنٕنہِ معیارُک جواب دیُن ییٚمہِ سۭتۍ ژٕ تہِ مُطمعین گژھکھ سوز تہٕ ساز گوٚو ییٚمہِ ساتہٕ آواز یۄس چھِ آسان أکِس فنکارَس تہٕ ساز گوٚو یُس زَن اَتھ سۭتۍ بَجاونہٕ یِوان چھُ ساز تہٕ آواز ییٚمہِ ساتہٕ پانہٕ ؤنۍ ہم آہنٛگ گژھان چھِ یہِ چھُ بَنان سوز یہِ چھُ بَنان سوز پَتہٕ گوٚو یہِ گوٚو ظٲہری طور یہِ گوٚو ظٲہری طور مٲنۍتو تُہۍ بُدھ پاٹھ چھِ گیٚوان ساز چھُ وایان بَجاوَن وٲلۍ تہٕ بوزَن وٲلِس آو مَزٕ أمِس آو سوز پَنُن تہٕ مَگر بیٛاکھ یُس زَن اَکھ اَصلی حقیٖقی مفہوٗم چھُ سُہ گوٚو رحیٖم صٲب سوپوٗری اکھ صوٗفی شٲعر گُزریمٕتۍ تہٕ تِہُنٛد کلام چھُ تَنہِ گوٚم رباب رگن گٔیم تارے تَنہِ گوٚم رباب رگن گٔیم تارے چھُم وَزان ساز سُنٛد تورٕ لو تے لو جان وَنٛدیو ہبہٕ پان وَنٛدیو زوٗت جان وَنٛدے میانہِ پیٖرٕ لو تے لو ییٚمِس رہبر کٲملس سۭتۍ تَچہِ آسہِ پَتہٕ مۄرشِد سُنٛد اِرشاد آسٮ۪س تہٕ اِرشاد سُہ اِرشاد اَنہِ وَٹھاوَس منٛز سُہ چھُ بَنان ذِکرِ حق سُہ ذِکرِ حق ییٚمہِ ساتہٕ سُہ وَٹھاوان چھُ پَنٕنِس وجوٗدَس منٛز تہٕ أمۍ سُنٛد وجوٗد چھُ تَتھ چھُ بَنان سازٕے سُے گوٚو رحیٖم صٲب سوپوٗر سُنٛد وَنُن تَنہِ گوٚم رَباب رَگَن گٔیَم تارے چھُم وَزان ساز سُنٛد تورٕ لوٚگ تہِ لوٚگ یعنی ذِکرِ حق کَرُن خۄداے سٕنٛز یاد کَرٕنۍ یہِ گژھٮ۪س نہٕ ژوٚوُہَن گَنٹَن تھَک گژھُن کینٛہہ یہِ گژھِ وۄتھوُن تہِ بیٚہوُن تہِ تہٕ یہِ کٲم کَرنَس منٛز تہِ اَتھ سوزَس سۭتۍ یہِ ہَسا یہِ ہم آہنٛگ روزُن اَتھ سوزَس سۭتۍ روزُن تہٕ سُے گوٚو تٔتھۍ چھِ وَنان سوز